السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھُ اُمید سٲری دوست آسن ٹھیٖک۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ کتھ کرن وٲلۍ، یعنی سنو فال پریڈکشن کیٛاہ چھِ ہاوان سٲنِس جموں اینڈ کشمیرس منٛز بوموار تہٕ بودوار، یعنی ٹیوزڈے ویڈنسڈے کیٛاہ چھِ ہاوان سنو فال پریڈکشن سٲنِس جموں اینڈ کشمیرس منٛز۔ یتھ ویڈیوس منٛز کرو أسۍ اتھ متعلق کتھ۔ ویڈیو سٹارٹ گژھنہٕ برونٛٹھ بوٗزِو تُہۍ میون ناو۔ مےٚ چھُ ناو راسِک، تُہۍ چھِو میانہِ چینلہِ پٮ۪ٹھ یتھ زن آسہِ کٲشُر بوے۔ چوٗنٛکہِ تۄہہِ آسیو پَے، آز پیوٚو واریاہ شیٖن سٲنِس جموں اینڈ کشمیرس منٛز۔ اکثر پیوٚو پرٛٮ۪تھ کُنہِ جایہِ۔ یعنی سنو فال پریڈکشن کیٛاہ چھِ ہاوان بوموار تہٕ بودوار؟ یعنی بوموار بودوار چھِ ہاوان سنو فال پریڈکشن، یعنی شیٖنٕچ چھِنہٕ ہاوان تِتھ پٲٹھۍ اِمکان کینٛہہ، یعنی تھوڑا تھوڑا اَبُر چھِ ہاوان۔ باقی یہِ چھُ آسان سورُے خۄدا صٲبَس تام، یہِ خۄدا صٲب یژھِ تی گژھِ۔ اگر خۄدا صٲب یژھِ شیٖن گژھِ پیوٚن تو شیٖن پیٚیہِ، اگر خۄدا صٲب یژھِ شیٖن گژھِ نہٕ پیوٚن کینٛہہ، شیٖن پیٚیہِ نہٕ کینٛہہ۔ یہِ چھِ خۄداے سٕنٛز قُدرت، یہِ چھِ آسان صرف پریڈکشن۔ مےٚ اوس یہِ فرض بنان یہِ پریڈکشن تۄہہِ تام واتناونس۔ بیٚیہِ چھُو تۄہہِ میانہِ طرفہٕ اکھ میسیج، یعنی ویڈیو بناونُک مقصد چھُ یِہوٚے، مےٚ ووٚن باین تام واتناو بہٕ اکھ میسیج، یعنی آز چھِ واریاہ شیٖن پٮ۪وان، یِم جانور چھِ آسان، پرندٕ چھِ آسان، یِم چھِنہٕ ہٮ۪کان پنُن غذا آز گٔرِتھ اورٕ یورٕ کینٛہہ۔ غذا دِنہٕ وول چھُ خۄدا صٲب۔ توتہِ گژھِ دوستو، نیٚبرٕ چھُ واریاہ شیٖن، آنٛگنس منٛز گژھِ سایڈس کُن، کوٚر صاف جاے، تَتٮ۪تھ ترٛٲیِو کینٛہہ دانہٕ پھٔلۍ، تاکہِ یِم پرندٕ، یِمن گژھِ واریاہ آسان، یِمن واتہِ غذا۔ تو تَمہِ سۭتۍ واتہِ اَسہِ فٲیدٕ، خۄدا صٲب گژھِ اَسہِ رٲضۍ۔ بیٚیہِ اگر تۄہہِ آسِوٕ اَتھ مُتعلِق کانٛہہ راے، تُہۍ ہیٚکِو کومنٹ سیکشنس منٛز ضروٗر ؤنِتھ۔ وۄنۍ دِیِو مےٚ اِجازت۔ اللہ حافظ۔